Assalamu alaikum wa rahmatullahi wa barakatuh. Ach wa me jitu sari isu basit salamat Allah taala thain ta ta isu pan sib zaman smaz zaiqaz kashmiri kitchen smaz karo is ta sitan az olwan his z behtareen recipe share yim ran smaz de bilkul aasan chit khana smaz che sethi mazdar em baapat lag me gornat olwa sivin yath video smaz che me ta sit kashir his a khas jadi booti te share karin مزید کر بہ کوشش تہندین سوالن ہند دمو جواب تو وبرن ہند ہمو ناو تہ اولو آئی سیون تہ ون لج مے گاگس تہ بسم اللہ کرت تر بہ تائے مز دل ہن بہ کرک اولو فرائی تہ کہن اولون چھ مے ون دل تلن ایم تہ کرک بہ جلدی جلدی تیار تہ تو بوز تو فی الحال پنن سوالن ہند جواب یوزر آئی ڈی پہ چھ اخ ویور کران سوال ز مے چھ 13 وہر بچہ تمس چھ وٹامن ڈی صرف 8 رودمت جناب أمس بچس گژھِ کارڈ لیور آئل دیُن سُہ میلہِ تۄہہِ کُنہِ تہِ میڈِکل شاپ پٮ۪ٹھٕ اَتھ چھِ زٕ قٕسٕم آسان اَکھ چھُ کھٮ۪نہٕ باپتھ یِوان تہٕ اَکھ چھُ یِوان مٲلشہِ باپتھ یِمو دۄنوَے چھِ تۄہہِ أمِس بچس استعمال کَرٕنۍ أمۍ مٔزیٖد چھُ ساروی کھۄتہٕ آسان طٔریٖقہٕ وِٹامِن ڈی نِنُک سُہ گوٚو تاپہٕ سۭتۍ أمِس بچس گژھِ تاپس منٛز گِنٛدنُک ترٛکنُک موقعہٕ دیُن أمۍ مٔزیٖد گژھِ أمِس بچس ٹھوٗل تہٕ تھٔنۍ دیُن روزانہٕ بیٛاکھ اکھ وِوَر تہِ چھِ یوٗزر آی ڈی پٮ۪ٹھ سوال کران زِ 4 رٮ۪تن ہُنٛد بچہٕ چھُ أمِس چھُ دۄد یِوان واپس اگر یہِ بچہٕ ماجہِ ہُنٛد دۄد چھُ چٮ۪وان أمۍ سٕنٛزِ ماجہِ باپتھ چھُ یہِ نُسخہٕ سُہ کَرِ یہِ استعمال تہٕ بچس واتہِ دۄدٕ مٔنٛزۍ تہٕ تٔمِس روزِ میادٕ ٹھیٖک تۄہہِ چھِ بجہِ ٲلہٕ لۄکچہِ ٲلہٕ یعنی سبٕز ٲلہٕ تہٕ سفید زیٖرا تہٕ نمکہِ سِیاہ اَنُن یِم ژۄنوَے چیٖز چھِ تۄہہِ ہم وَزن اَنٕنۍ یِمن چھِ پوڈر بناوٕنۍ پتہٕ چھُ تۄہہِ اکھ چمچہٕ صبحٲے ترٛاوُن دۄدٕ کپس منٛز سُہ چھُ ہنا بویِل کرُن تہٕ پتہٕ چھُ سُے دۄدٕ کپ تۄہہِ چیوٚن اگر تُہۍ ویٚژھِو دۄن ٹایمن تہِ چیٚتو اتھ چھِنہٕ کانٛہہ تہِ سایڈ اِفیکٹ انشاء اللہ رحمان تُہنٛدِس بچس واتہِ دۄدٕ کہِ ذٔریعہٕ تٔمِس روزِ میادٕ ٹھیٖک ماسوٗما جان چھِ ونان زِ چِکن بِریانی کٔرتو اسہِ شیر محترما سُہ ویٖڈیو چھِ چنلہِ پٮ۪ٹھ اپلوڈ تُہۍ ہیٚکِو سٔرٕچ کٔرِتھ تہٕ چِکن بِریانی ہِنٛز ریسِپی ہیٚکِو تُہۍ وٕچھِتھ ہرسہٕ بناونہٕ باپتھ تہِ چھِ فرمٲیش آمٕژ مگر ہرسٕچہِ چھِ میانہِ چنلہِ پٮ۪ٹھ زٕ ویٖڈیو اپلوڈ کٔرِتھ اکھ چھُ مٹن ہرسہٕ تہٕ بیٛاکھ چھُ چِکن ہرسہٕ تُہۍ ہیٚکِو تِم دۄنوَے ریسِپی وٕچھِتھ تہٕ ٹراے کٔرِتھ کیٚنٛہہ ویورو اوس سوال کوٚرمُت زِ کینٛژاہ طاقتی ریسِپی بنٲیتو ویسے چھِ پرٛٮ۪تھ کانٛہہ غذا طاقتی آسان وۄنۍ گوٚو یِمن کمزوٗری چھِ تِم کٔرتن سُے ہرسہٕ ٹراے چاہے مٹن ہرسہٕ بناوان چاہے چِکن ہرسہٕ بناوان تِمن گژھِ سُہ جسمُک تھکُن کہالت انشاء اللہ رحمان دوٗر تہٕ تِم کٔرِن ٹراے تہٕ پتہٕ ونن تِم پانے رِہانا جی چھِ سوال کوٚرمُت زِ مےٚ چھُ وُہن رٮ۪تن ہُنٛد بچہٕ سُے یُتھُے غذا چھُ کھٮ۪وان تہٕ تیُتھُے چھُ سُہ پوٹی کران بار بار رِہانا جی تۄہہِ ونہٕ بہٕ نُسخہٕ مگر گۄڈٕ کرو ریسپی مُتعلِق کتھ یپٲرۍ کِنۍ کٔرۍ مےٚ سٲری ٲلوٕ فرٛاے تہٕ یِم تھٲے مےٚ اَتھ تایہِ منٛز تایہِ ترٛوو مےٚ گۄڈٕ تھوڑا سا آب تاکہِ مصالہٕ دَزن نہٕ کینٛہہ پٮ۪ٹھ ترٛوو مےٚ اَتھ زیُر دالچیٖن سبٕز ٲلہٕ بٲدیانہٕ مژرانٛگُن أدرک لہسن پیٖنٛتھِنا تہِ ترٛاووس ویسے چھِ بٲتل گٔمٕژ خٲلی وۄنۍ درٛایہِ رَس کھنٛڈ تہٕ یہِ ترٛوو مےٚ اَتھ وۄنۍ کَروکھ یِم مصالہٕ تہِ تھوڑا سا فرٛاے تہٕ اَمہِ پَتہٕ چھُ مےٚ اَتھ زامُت دۄد ایڈ کَرُن وۄنۍ بوٗزتَن رِہانا جی نُسخہٕ رِہانا جی تۄہہِ چھِ اَنٕنۍ آملہٕ پوڈَر تہٕ تقریٖباً 5 گرٛام آملہٕ پوڈرَس چھُ تۄہہِ رَلاوٕنۍ تھٔنۍ یِم 5 گرٛام آملہٕ پوڈَر گژھن أمِس دۄن دۄہَن دِنۍ 5 گرٛام آملہٕ پوڈَر پٕلَس تھٔنۍ چَمچہٕ اَکھ چھُ پیسٹ بَنٲیِتھ تھاوُن وۄنۍ چھُ تِبہِ منٛز بیٛاکھ اَکھ نُسخہٕ تہِ نیران اگر تُہۍ یہِ تہِ آزمٲیِو کیلہٕ چھُ میش کَرُن تَتھ چھِ نُن رَژھِنا ترٛاوٕنۍ تَمہِ کُس چھُ أمِس پیوٗتاہ پیوٗتاہ دۄہَس 2-3 پھِرِ دیُن اللہ تعالیٰ کٔرِن تۄہہِ سارنٕے ہِنٛدۍ مسلہٕ حال بیمارَن شفا تہٕ صحت منٛدَن تھٲوِن صحت برقرار یَپٲرۍ کِنۍ وٕچھو تۄہہِ اولوَن ترٛوو مےٚ بِلکُل زامُت دۄد یِتھَے کٔنۍ پٮ۪ٹھٕ بیٚیہِ ترٛوو مےٚ اَتھ نُن رَژھِنا تہٕ وۄنۍ ترٛوو مےٚ اَتھ یہِ پٔدنہٕ تِکیٛازِ وۄنۍ لٔگۍ یِم تیار اِنہِ پٔدنہٕ ترٛٲوِتھ دِمہوکھ بیٚیہِ کھَلنہٕ 2-4 تہٕ اَمہِ پَتہٕ چھِ مےٚ تۄہہِ ٲلوَن ہٕنٛز بیٛاکھ اَکھ ریسِپی تہِ تۄہہِ سۭتۍ شِیَر کَرٕنۍ فی الحال گٔے یِم ٲلوٕ تیار تہٕ وۄنۍ والون اوٚکسارِ پٮ۪ٹھٕ تٲو بۄن یَپٲرۍ کِنۍ لٲج مےٚ بیٛاکھ تٲو اوٚکسٲرِس تہٕ
کیه سیبت اول و اسمیت بانس مستهمت یم کارک بیم مش رسید مش ون همو گیهن ویبرن هن ناوت وار شاهینا وارسی حسینا بات زامین مهرک مقبول ملک صاحبہ آسیا دار صاحبہ وعلیکم السلام محترمہ بچس بالکل ٹھیک اللہ تعالیٰ تھین تحت صحت سلامت یاسمین شاہ صاحبہ تیوش تو پینٹ بٹرچ ویڈیو بیوش تو نیلز کی مہندی ہنس ویڈیو تات مچ میں لیڈیز پرابلمن متعلق کات کرمس بلکہ پی سی اوڈی باپت میں تات مچ نسخو ون یا پر کن ترو میں میش کرنا پات لیدر ماز راؤں تو نون امن اول ون تو سیتی ترو مکی ایٹ چمچ آخ ون ڈالاو بیم پور پور تو یمن بنا بو اول ون ہنس کفت مچ اول ون ہنس یم دانوے ریسپی چھس بو بی ایک طریق تھی بناوان ون اگر تہی ازچ ویڈیو ٹائر کھسے تیل کرک بہ تم ریسپی تہ انشاء اللہ رحمان آئندہ تہ ست شیئر یتن کر بہ تہ یہ کت گوش گزار زیچا میں ویڈیوس مز گیپ نیران تیتن سوالن چھس بہ ہاں جواب دت مہو ویورو نسخہ منگ مت حالانکہ تم نسخہ میں آلریڈی پتم ویڈیو مز ون مت ون اگر تم ویور ندر مجن ہز ویڈیو وچان تو بی وچان ڈرائی فروٹ لوڈ ون ہز ویڈیو تمن دون ویڈیو مز گیپ درام تو مجھے واحد سوالن جواب دتمت ممکن تہ ملے تتھی نسخہ نت تہ ویٹ کر یپر کن گئی منٹن مز گفت مج تہ تیار ون وچتو تھی وائے کس آسان ہوکھن پتہ یہ میاد ژکنس تو پھگ ڈاکرس باپت بہترین دوا ون کرو اس بت کھین تیاری بسم اللہ کرت تل مے تاو ٹھان تھوت تو ون کر اولون ٹیسٹ ون کر تہ سارے ویورن ہند تہ دل شکریہ ادا زی تھی سانے ویڈیو پسند کران تو ذائقہ کشمیری کچنس جان جان کمٹ کرت لول بران بتن کھی اس بڑ نفیس پاٹ تو سٹھے مزہ آو ام پتہ کور اللہ تعالیٰ سن شکر ادا اولون ہند دونو سین بڑ مزدار گمت تھی تہ کرزو ٹرائی تو پنہ فیملی سی تلزو یمن نعمتن ہند لطف ون اگر تہ سن ازچ ویڈیو تاریخ ویڈیو کرزون لائک تو پن ساتھین ست کرزون شیئر ون یمو نا ونیک تام سن یوٹیوب چینل اسہ سبسکرائب کرمز تم کرتن چینل سبسکرائب بیل آئیکن کرتن پریس تو آل کرتن سلیکٹ تاکہ ان واجنن ویڈیون ہز نوٹفکیشن وات تمن نش بار وقت یم اسہ فیس بک پیجس پہ وچان تم تہ کرتن سون فیس بک پیج فالو تاکہ ان واجنن ویڈیون ہز نوٹفکیشن وات تمن تام تہ بر وقت ان شاء اللہ رحمٰن یمو نس ویڈیوس مز تہندی باپت نو ڈالت توتام تھی تو اللہ تعالیٰ حوالہ اللہ نگہبان.